السلام علیکم ورحمۃ اللہ وبرکاتہ. مقصد عبادت محصول عرفان. عبادت مزہ تو چاشنی چھے تیلی اکس انسانس حاصل سپدان یل سہ عبادتس لول بران چھ یت اس خشو خضو ونان چھ. عبادت چھن محض باری نکھ والن بلکہ یہ چھ تس باری تعالی ہس نش حاضری دین یس تمام عالمینن ہند مالک بانی کار تو خالق چھ. دور حاضرس منز یم آئی اس لک عبادت گاہس بناونس منز لول بران چھ امیچ پیروی کران چھ تتھ پٹ پزہ اس عبادتس تہ امی آئی لول برن. مثال پٹ زانو اس زیل اکھ شخص پنن پلون پوشاکن ہن خیال امی آئی چھ تھاوان زِ أسۍ گژھو أکِس بیٚکِس نِش صاف سُتھرٕ تہٕ مٲرۍ مٔنٛدۍ باسٕنۍ، یا پنٛنٮ۪ن مکانن ہُنٛد خیال چھُ تھاوان زِ أسۍ گژھِ مکانن ہُنٛد سوٚتُر تہٕ پوٚتُر سٮ۪ٹھٕے شوٗبوُن تہٕ لوٗبوُن آسُن تاکہِ سٲنۍ دوس رِشتہٕ دار گژھن امِکۍ تعٲریٖف کرٕنۍ. یِتھٕے پٲٹھۍ پزِ اسہِ پننہِ عبادتُک خیال ضروٗر تھاوُن زِ أسۍ گژھو سٮ۪ٹھاہ لول برٕنۍ پنٛنِس عبادتس وسہِ وٲنجہِ سان. عبادتُک عرفان چھُ تیٚلی حٲصِل سپدان ییٚلہِ اکھ انسان کینٛہہ کال بیدوٗن سبرِتھ تس رۄبہِ کریٖمس کُن وسہِ وٲنجہِ گژھان چھُ، مگر وقتہِ حٲضرس منٛز چھُ صرف امیُک پوستے یوت نظرِ گژھان، مغزِ عبادت چھُ ذہنو نِشہِ دوٗر پیوٚمُت یُس زن اکھ بٔڑ سانحہ کھۄتہٕ کم چھُنہٕ. لہذا چھُ امہِ کتھِ ہُنٛد خیال پننٮ۪ن ذہنن تہٕ دِلن منٛز پٲدٕ کرُن تاکہِ سُہ شانہٕ وول رۄبہِ ذوالجلال یی برکرم تہٕ کرِ سانٮ۪ن مُشکِلن آسان، بیٚیہِ بچاوِ اسہِ شرِ ظٲلمہٕ سٕنٛدٮ۪و ہتھ کھنٛڈو نِش تہِ. باقٕے وسلام.